زنٛگہِ آستان۔ آسمانن منٛز درخشان، تُہۍ ؤنۍزِ نقشِ پا مہربان، نقشِ پا۔ رسول مولی تھوٚوتھس ظلم۔ تُہنٛدے ناوٕ حضرت موسیٰ سنگِ کھارا منٛز۔ رزن درٛایے حضرت موسیٰ سنگِ کھارا منٛز۔ ؤنِو درٛایے بہنہٕ۔ شبِ معراج، از سکھرٕ سما۔ درٛاو ملک برونٛٹھ، درٛایے ملک برونٛٹھ۔ تُہنٛدے ناو حضرت موسیٰ سنگِ کھارا منٛز بہنہار درٛایے۔ اما تس شبِ معراج، از سکھر و سما ملک برونٛٹھ درٛایے۔ صلوات۔ ییٚلہِ حضرت موسیٰ علیٰ نبی علیہ السلامس وننہٕ آو، اے موسیٰ، یہِ سا دعوت فرعونس، سُہ پۄژھناوُن آوُس خۄدا کس چھِ ونان؟ حُکمِ خۄدا آو حضرت موسیٰ ہس گوٚو، کینٛژن دۄہن چھُ رضایہِ خۄدا تِمن سۭتۍ جنگ کران، خۄداے سُنٛد رضا حٲصِل کران جناب موسیٰ علیہ السلام۔ کینٛہہ دۄہ گٔژھِتھ ووٚنُس خۄدایَن، نیر۔ یِمن لُکن گٔے راے زِ نبی حضرت موسیٰ یہِ کھوٗژ، یہِ درٛاو۔ ییٚلہِ اَتہِ درٛاو، مگر یہِ فرعون سُنٛد فوج چھُس پتہٕ پتہٕ پکان، دوران، دپان، شاید یہِ تھاریو، یہِ کھوژ، یِم چھِ أمِس پتہٕ پتہٕ۔ أکِس جایہِ آو دٔریاو، قرآن ونان دٔریاے نیلس۔ حضرت موسیٰ ہس یِم لُکھ سۭتۍ چھِ، یِہنٛدِ خٲطرٕ کوٚر خدایَن بندوبست تار اپور ترنُک، کمہِ دٔریاو۔ خدایَن کوٚر کُل اکھ پٲدٕ تہٕ یہِ چھُ سارنٕے لُکن یِوان بوزنہٕ، کٔدل ہا چھُ، کٔدل ہا۔ تٔرۍ، یِم تٔرۍ اپور۔ یُس فرعون سُنٛد لشکر چھُ پتہٕ پتہٕ پکان، یِمن تہِ آو بوزنہٕ کٔدل ہا۔ ییٚمہِ وِزِ نٮ۪صفس دٔریاوس آے، قرآن ونان، أتھۍ آبس ہیوٚتُن نار، ییٚمۍ یِم غرق کٔرۍ، ییٚمۍ یِم فنا کٔرۍ۔ اتھ منٛز اوس فرعون سٕنٛزِ جماعتس منٛز اکھ شخصا، أمِس ٲسۍ ونان ہامان۔ ییٚلہِ اوٚتن ووت، أمِس تہِ چھُ کٔدل بوزنہٕ۔ دوٚپُن، پانہ بے راتھٕے یپٲرۍ اوسُس، یہِ کُس ڈاکدار منسٹر آو، ییٚمۍ یوٗت کٔدل، یہِ اوس کون؟ أمۍ دوٚپ، نا پانہ کٔدل نا چھے نہٕ یہِ۔ امہِ جمٲژ منٛز بچو یِہوے یوت، ہامانٕے یوت۔ باقٕے کٔرۍ أمۍ نارن غرق۔ حضرت موسیٰ اپور تٔرِتھ، بہٕ چھُس نہٕ کتھٕ کران کینٛہہ، بہٕ کیٛاہ کرٕ، یۄس پیوان چھِ مجبوٗری۔ ییٚلہِ اپور توٚر حضرت موسیٰ یہِ پنٕنۍ فوج ہٮ۪تھ، یِمو دوٚپ أمِس، اَسہِ حض کوٚر خۄداے سُنٛد رضا حٲصِل، خۄداے نِش سوٗزۍ أسۍ، أمی دوٚپ نیٖرِو۔ اَسہِ حض لٔج ترٛیش، سانہِ ترٛیشہِ ہُنٛد کر کینٛہہ بندوبست، ییٚتہِ چھُنہٕ آبٕے۔ بُتھِ آیہِ کٔنٛڈۍ دار کٔنۍ۔ خۄدایَن ووٚن حضرت موسیٰ ہس، أتھۍ کنہِ کُن کر اِشارٕ، اَمہِ منٛز نیرِ آب تہٕ یِم گژھن سیر۔ مگر اتھ منٛز اوس اکھ مُہِما، اگر أکۍ قومن کُنہِ کۄلہِ پٮ۪ٹھ ترٛیش چیٚیے، بیٛاکھ قوم اوس نہٕ چٮ۪وان۔ تِم ٲسۍ دَپان، یِہٕنٛز ژھیٚٹ ترٛیش چٮ۪مو نہٕ أسۍ۔ مگر حضرت موسیٰ ہس چھِ 12 قبیٖلن ہٕنٛدۍ لُکھ سۭتۍ، 12 قبیٖلن۔ حضرت موسیٰ چھُ اتھ کنہِ کُن گژھان تہٕ بیٚیہِ یِوان کوٚت۔ یہِ چھُ دَپان، یُتھُے بہٕ اتھ اِشارٕ کرٕ، اَمہِ منٛز آب، ییٚلہِ اکھ قبیٖلہٕ چیٚیہِ، ہُم 11 چٮ۪ن نہٕ، یتھ وۄتھِ وۄنۍ بیٛاکھ نیاے۔ یہِ چھُ گژھان تہٕ صلوات پران۔ بہٕ چھُس قرآن چہِ کتھٕ ونان، چھُ قرآنس منٛز ذِکِر، وۄنۍ ونہٕ ہا بہٕ تِم آیتہِ، یہِ گژھِ زیوٗٹھ بحث، گژھِ نا؟ دوٚپنس، اے موسیٰ، کر حض اَمہِ آسہٕ سۭتۍ اَتھ اِشارٕ لورِ سۭتۍ۔ دَپان، یُتھُے أمۍ اِشارٕ کوٚر، أمِس چھِنا 12 قبیٖلن ہٕنٛدۍ لُکھ سۭتی، یہِ گوٚو پانے 12 جایَن منٛز تقسیٖم۔ یہِ وَنان تُہنٛدِ نانۍ، وَن نا اے موسیٰ، وَن خۄدایا، شفیع چھُے محمد، علی، فاطمہ، حسن تہٕ کر ژٕ اَتھ اِشارٕ، اَمہِ منٛز آب۔ دَپان، تُہنٛدے ناوٕ حضرت موسیٰ سنٛگہِ کھارا منٛز 12 نار درٛایے۔ یہِ گوٚو پانے، اَتھ درٛاو آب، مگر یہِ گوٚو 12 جایَن منٛز أتھۍ کنہِ پٮ۪ٹھٕے تیار۔ تہنٛدے ناوٕ، ناو ہٮ۪نہٕ حضرت موسیٰ سنٛگہِ کھارا منٛز، کٔنٛڈۍ دار کنہِ منٛز 12 نار درٛایے۔ مگر ییٚلہِ حضرت معراجس چھُ تشریف نِوان، أمِس تہِ چھِ گۄڈٕنِکِس مُقامس اکھ کٔنۍ اکھ واتناوان۔ صلوات پران۔ دپان سپنہِ لال بدخشان۔ تُہۍ ؤنۍزِ آفتاب یتھ کنہِ کُن سوال۔ یہِ کیٛازِ چھُ مرثی دود گژھان؟ یہِ چھُنا أڑۍ ژھۄپہٕ کٔرِتھ آسان۔ اَتھ کیٛاہ کَرو؟ اَتھ کیٛاہ کَرِ زٔنۍ؟ پنجہِ جایہِ معجز نما منٛز پرنٲوِن۔ تُہۍ ؤنۍزِ لا الہ الا اللہ۔ سانگریز لا الہ۔ پنجہِ معجز تھٲیِو نا تُہۍ پٔتِم امام زمان سٕنٛدۍ ناو تعظیٖمہ برٛونٛہہ کُن۔ پنجہِ معجز نما منٛز پرنٲوِن۔ مےٚ تہِ چھِ وَننہٕ۔ سانگریز لا الہ۔ بے مثالی تٔمی بے۔ ہما رچ راز تہٕ بار جگر، یُس نہٕ شیکاد۔ خدائے رسول سُہ تہِ سپنہِ زیارت گاہ خدائے وقتس پایہ اعلیٰ خدا۔ الہی خدایا، تُلِو نَرِ ہیوٚر کُن سٲری۔ معبودا، یتھ مجلس سوز پنٕنۍ رحمت۔ خدایا، مجلس کرُن مجلس بابرکت۔ مجلس کرُن مجلس نورانی۔ مجلس کرُن مجلس رحمانی۔ خدایا، سون سمُن کٔرزِ قبول۔ سون پرُن کٔرزِ قبول۔ خدایا، یِم یور آے زن مرد، لۄکٕٹۍ بٔڑۍ، صغیر کبیر، یِہِنٛدۍ کر حاجات روا۔ خدایا، ییٚمۍ یہِ مجلس کٔرمٕژ چھِ، أمۍ سٕنٛدۍ حاجات تہِ کر روا۔ أمۍ سٕنٛدٮ۪ن مُہِمن تہِ کر آسان۔ سانٮ۪ن گۄنہن کر گُزران۔ خدایا، کارن روزگارن کر برکت۔ زراعتن کر برکت۔ سال فصل کامل کر عطا۔ خدایا، یِمو یِمو التماس دعا تھاو قاعدہ تِہِنٛدۍ حاجات کر روا۔ وتہِ وتہِ چھُ بیمارو بیمار دارو التماس۔ خدایا، کُنہِ مریض بیمارن بخش شفا۔ دادٮ۪ن کرُکھ دوا۔ مرضن بخشُکھ شفا۔ خدایا، سٲنۍ اموات اسلاف کرُکھ داخل جنت۔ یِہِنٛدۍ أسۍ فاتحہ کٔرۍ تِم کرُکھ داخل جنت۔ اموات گام کرُن داخل جنت۔ اموات صاحب خان کرُن داخل جنت۔ آغا مرحومان، مولوی مرحومان کرُکھ داخل جنت۔ بے اولاد گزریمٕتۍ تِم کرُکھ داخل جنت۔ سارنٕے ہٕنٛز قبر کر پُر نور۔ سارنٕے ہٕنٛدۍ روح کر مسرور۔ نبی محمد آل محمد صلوات۔ دپان یہِ سۭتۍ چھُ اَکہِ وَتہِ نبی صلی اللہ علیہ وسلم پَکان، اصحاب چھِ سۭتۍ، صحابی، یِمن منٛز چھُ مولا تہِ سۭتۍ۔ یتھ پٮ۪ٹھ پنُن پاے مبارک تھاوِ ہا نبی تاجدار صلی اللہ علیہ وسلم، یہِ کوتاہ دوٚر آسہِ ہا، یہِ کوتاہ سنگ آسہِ ہا، مگر تتھ اوس نشانہٕ روزان۔ مگر اگر نرمِس پٮ۪ٹھ تھاوِ ہا پنُن پاے مبارک، اتھ اوس نہٕ روزان، یہِ ٲس نشاندہی۔ بیٚیہِ ییٚلہِ پکان اوس، أمِس اوس پانہٕ خدا سایہِ کٔرِتھ، أمِس اوس سایہِ سۭتۍ آسان۔ اَکہِ دۄہ چھُ اکھ نجومی پکان، یہِ اوس زانان نجوم، یہِ چھُ اورٕ پکان، یورٕ چھُ نبی یِم صحابی ہٮ۪تھ پکان۔ أتھۍ منٛز آے بُتھِ کٔنیا، أتھۍ پٮ۪ٹھ تھوٚو پنُن پاے مبارک نبیَن صلی اللہ علیہ وسلمن، اتھ روٗد نشان۔ یُس یہِ نجومی اوس، أمۍ ووٚن، "یہِ چھا تُہُنٛد نبی؟ آ۔ تُہۍ چھِو حظ ییٚمۍ سُنٛدُے کلمہٕ پران؟" یِمو دوٚپُس، "آ۔" دوٚپنکھ، "أمۍ حظ تھوٚو پنُن پاے مبارک یتھ کنہِ پٮ۪ٹھ، اتھ روٗد نشان۔ مگر خدایَن چھِ زٕ ستارٕ کٔرمٕتۍ پٲدٕ۔ اکھ چھُ یورٕ یِوان، بیٛاکھ چھُ یِوان۔ ییٚمہِ ساتہٕ یِم رلان چھِ، اَمہِ ساتہٕ چھُ پرٛٮ۪تھ چیٖزا نرم آسان، اَمہِ ساتہٕ چھُ پرٛٮ۪تھ چیٖزا آب۔ یُتھُے أمۍ اَتھ کنہِ پٮ۪ٹھ کھۄر تھوٚو، یِم ٲسۍ اَمہِ ساتہٕ رلیمٕتۍ۔ یہِ چھُنہٕ تیُتھ کتھا۔" مولاہن کٔر أمِس تھپھ، دوٚپنَس، "وَلہٕ اَسہِ گٲنٛٹہٕ گوٚوا، 2 گٲنٛٹہٕ گٔیا، زیادٕ گوٚوا؟" دوٚپنَس، "أسۍ چھِ ییٚمہِ سۭتۍ سٲری غۄلام۔ یہِ چھُ اَسہِ سارنٕے آز۔ یِمن غۄلامن منٛز چھُس بہٕ تہِ اکھ غۄلام۔ یِم ستارے رلے، یہِ چھُ یورُک ہور گژھان، یورُک یور گژھان۔ یِم کر رلن بیٚیہِ؟" دوٚپنَس، "یِمن لگن 50 ساس۔" تہٕ پکان چھُ۔ دوٚپنَس، "وۄنۍ چھُس بہٕ أمۍ سُنٛد غۄلام، یِمن غۄلامن منٛز چھُس بہٕ تہِ أمۍ سُنٛد غۄلام۔ ہاو نظر۔" أمۍ تہِ تھوٚو أکِس کنہِ پٮ۪ٹھ مولاہن کھۄر، اَتھ تہِ روٗد۔ دوٚپنَس، "ہے، ژےٚ دِتُتھ یِم دوٗرے، یِم دوٗرے واریاہ ساسہٕ بوٚد میٖل۔ تہٕ وۄنۍ کَپٲرۍ گوٚو سورُے نرم؟ یہِ تھوٚو أمۍ سٕنٛدۍ غۄلامن۔" دوٚپنَس، "ہے، بہٕ کیٛاہ وَنَے ژےٚ؟ یُتھُے سُہ اَتھ کنہِ کُن اوسُکھ پکان، یِم گٔے لَچھِ بٔدۍ میٖلہٕ دوٗر اورٕ یورٕ۔ یہِ گوٚو یور تہٕ یہِ گوٚو۔ مگر ییٚلہِ ژٕ اَتھ کنہِ کُن پوٚکُکھ، مےٚ وُچھ ہُہ تہِ واپسٕے یِوان۔" یِمن جاین یِم جناب پنُن عکس تھاوہن، نشان تھاوہن، پتہٕ ٲسۍ تمہِ وقتہٕ دٲدۍ لٔدۍ یِمنٕے مۄثر کران تہٕ پانس یِمن ٲسۍ سٲری مُہِم تہٕ دٲدۍ۔ وۄنۍ یۄس یِمن سۭتۍ رٲبطہٕ آسہِ، تٔمِس تہِ روزِ نہٕ دٲدا۔ تٔمِس سُہ کیُتھ بنہِ؟ یِتھ پٲٹھۍ یِمن چیٖزن ٲسۍ کران یِتھ کٔنۍ تہٕ پانس ٲسۍ، یۄس یِمن سۭتۍ یاران آسہِ، لُکھ آسن تِمن لوٗکن مسح کران تہٕ پانس متھان۔ صلوات باران۔ سُہ تہِ سپنہِ زیارت گاہ۔ یۄس نا تِمن سۭتۍ رٲبطہٕ آسہِ، سُہ تہِ سپنہِ، یِتھ پٲٹھۍ ہۄ زیارت ٲس نا یِمن دٲدۍ لدن آسان، ییٚتٮ۪ن ییٚتٮ۪ن نِشان اوس آسان نبی سُنٛد، مولا سُنٛد، تِم ٲسۍ تٔتھۍ مسح کران تہٕ پانس متھان۔ مگر یۄس تِمن سۭتۍ رٲبطہٕ آسہِ، وٕنکیٚس تہِ آسہِ کٲنٛسہِ، لُکھ آسن تٔمۍ سٕے پھش دِوان تہٕ پانس تٔمِس تہِ آسہِ یِتھے پٲٹھۍ دود ژلان۔ أمۍ سُنٛد ہدایت چھُ یی۔ بہرحال، وۄنۍ گژھِ ژیر، ہاں؟ دپان محبو تیُتھ صاحب اختیار، تیُتھ صاحب وۄنۍ گوٚو تیُتھ صاحبِ اختیار، تیُتھ صاحب۔ تۄہہِ میون جان لٔگیو پھِرا، تۄہہِ ووٚنوُ نا سٮ۪ٹھاہ۔ تۄہہِ بَلاے لَگے، بَلاے لَگے، بَلاے لَگے، بہٕ وَنَے زُو یِمَن کیٛاہ چھُ۔ تُہۍ دِیِو بِہتھٕے، أسۍ کَترا بَس۔ بہٕ وَنَے زُو، بہٕ وَنَے گَبَر، بہٕ وَنَے زُو۔ آے ٲسۍ تہٕ عرشُک فرش آر کٔڑِن گار أمرِ سارے۔ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ۔ ٲسۍ تہٕ عرشُک فرش آر أمرِ سارے۔ کیٛاہ کران نبی؟ تُہۍ دیٖزِ کَن۔ نیٚنٛدرَن عرش مکانو، شۄنٛگانو کٔنۍ میون جان لٔگۍ نہٕ فِدا، یِہوٚے۔ مےٚ کوٚر عرض، تُہۍ دِیِو بِہتھٕے أچھ قطرہ۔ ترٛشا مولا سٕنٛدۍ ٹیوٚٹھ کٔرِو، ٹیوٚٹھ کٔرۍ زیو نہٕ، أچھ قطرہ دِتُو تہٕ بس۔ آے محبو، ٲسۍ تہٕ عرشُک فرش آر، کٔڑِن گار أمرِ سارے۔ نیٚنٛدرَن عرش مکانو کٔنۍ۔ یہِ چھا مولا سٕنٛز سٲری ہیٚچھان۔ ہے، یُتھ نبی۔ شور کرنٕچ چھَنہٕ ضروٗرت، بہٕ چھُس چوٚپ کرنہٕ، تُہۍ ؤتھِو۔ سُہ سٲگرن ہُنٛد سردار۔ یِم أنٛدۍ أنٛدۍ چھِ بِہِتھ، یِمن گژھِ افطار کران ترٛیٚیہِ۔ کیٛاہ کران؟ سُہ سٲگرن ہُنٛد سردار کران ترٛیٚیہِ۔ بیٚیہِ کیٛاہ کران؟ شبان روزان۔ اکثر فاقہٕ روزان، اکثر فاقہٕ۔ کیٛاہ گوٚو پتہٕ؟ دپان ییٚلہِ سید ابرار ہٮ۪تھ مہاجر تہٕ انصار خندق اوس کھنان، رٲوی چھُ ونان۔ ییٚلہِ سید ابرار مہاجر تہٕ انصار ہٮ۪تھ ٲسۍ یورٕ کتھ سۭتۍ اصحاب ضعیف، تورٕ کنے کنے دشمن۔ کنے دشمن۔ اوس نبی بانٛگ کھنان، گش انان تاس۔ اوس نبی بانٛگ کھنان تاس۔ لَٹہٕ مُلو ؤسۍ ؤسۍ پٮ۪وان دَرِ سان۔ ؤسۍ ؤسۍ پٮ۪وان دَرِ سان۔ اوسُکھ سپُدمُت رنگِ کربلا۔ یِمن چھِ دُنیاہَس بلاے۔ دپان یس یہِ خندق کھنان، یس یہِ حصہٕ آو، یہِ تہِ کھنان۔ نبیَس تہِ یوٗتاہ حصہٕ آو، یہِ تہِ کھنان۔ یوٚتام ترٛےٚ دۄہ گٔے۔ اکھ ٲسۍ تہٕ یہِ حال، بیٚیہِ دُشمن کران تیٖر باران، لایان کھنی۔ ترٛٮ۪ن دۄہن نبی تاجدار صلی اللہ علیہ وآلہ وسلم أتی۔ بے قرار گٔمٕژ حضرت زہرا گٔے۔ مےٚ کوٚر عرض، أسۍ کتھ حدیث بس۔ اکھ ٲسۍ تہٕ یہِ حال، بیٚیہِ دُشمن کران تیٖر باران، لایان کنے۔ تِڑی چھِ حضرت زہرا آیہِ لاران۔ ہٮ۪تھ کینٛہہ کوٚر سِنان ودان بابہٕ صاحبنہِ جلد۔ ییٚلہِ وُچھ حضرتن پنٕنۍ جگر پار یِوان، تس برونٛٹھ درٛاس۔ کیٛازِ اَتہِ چھَنہٕ جماعت تہِ یۄس کَنہِ لایان یِمن چھِ، اَتہِ چھِنہٕ دُشمن تہِ۔ یُتھُے نبیَس نظر پیٚیہِ، کوٗر آے یوٗرۍ۔ یہِ درٛاو یور بٔتھِ، دوٚپنَس، "فاطمہ، وَلہٕ یَپٲرۍ، یَپٲرۍ یہِ۔ یور چھِ نوٚم لایان کَنہِ، وَلہٕ یَپٲرۍ۔" اَتھ منٛز کیٛاہ اَمار حضرت زہرا السلام۔ مےٚ دِژ یہِ وَننہٕ خۄدایہِ۔ ییٚلہِ یِم کینٛہہ ژۄچہِ تھاین برونٛہہ کنہِ بابس، وٕچھان چھُس۔ تہٕ ڈیٖشِتھ پرُژھ حضرت زہراس رسول۔ یِتھَے پٲٹھۍ ووٚن یہِ بلاے رسول، یِتھَے پٲٹھۍ ووٚن۔ ڈیٖشِتھ پرُژھ دادِ فاطمس رسول۔ کیٛاہ ووٚنُس؟ سُہ چھُ ہم پانہٕ فاقہٕ فریاد، جگر پارٕ تیار یہِ کَتہِ کوٚر؟ بس یُتُے چھُم مےٚ کتہِ آرام آو میانہِ مالہِ نیوٗ۔ پرُژھ دٮ۪دِ فاطمس رسول۔ بہٕ چھُ ہم پانہٕ فاقہٕ ہٮ۪تھ۔ مےٚ چھِ سٲری قدر مشہوٗر، ییٚلہِ بہٕ ژےٚ کُن وٕچھُن۔ کپٲرۍ آیہِ؟ یِہوٚے کیٛاہ گوٚو؟ کیٛاہ ووٚن واپس کورِ؟ دوٚپنَس، بہٕ ہسا وَنَے مٲلۍ۔ بس، بس، عرض کوٚرُن۔ دوٚپُن، بابس وَنان۔ مزوٗرۍ کَرُن گژھِ پھِرُن چانہِ مارے۔ روٗد نہٕ مےٚ چارے، تۄہہِ ماریو کَتہِ چھُو تۄہہِ مارے۔ مےٚ اوس نا پتہ ژٕ کتہِ چھُکھ۔ بُزدارو، بس۔ دپان یہِ کوٗر وٲژ اوٚتُے۔ احمد گوٚو۔ مےٚ چھا ژےٚ سِوا کانٛہہ دردِ لحمان میون؟ وۄنۍ وَنَے ژٕ نا نَرِ موضوع۔ ہے، مےٚ گوٚژھ خاکا کیٛاہ وَنہٕ أمِس بوزدارَس؟ یہِ چھُ وجہ۔ خدایا، شفیع ژےٚ حضرت پرٛٮ۪تھ پوٗرٕ کَرُن وجہ۔ ہے بابا، مےٚ کٔرٕے موٚزوٗرۍ۔ ہے، مےٚ آو نہٕ ژےٚ غذایت۔ آ، مےٚ اوس نا پتہ، ژٕ کوتاہ چھُکھ رضا خۄداے سُنٛد اوسُم کران۔ ہے، ییٚتٮ۪ن یُس کورِ مولا چھُ، تس سِدری حضرت زہرا۔ نہ روزِ نا استاد کرِ نیز۔ ایا اتھ حضرت زہرا۔ ایا حضرت زہرا آمُت۔ بے قرار گٔیَس مانہِ میون۔ ایا أکِس أکِس کورِ مٲلِس دِوان آب۔ ایا دوٚپُس کِتھ روزی کرِ حضرت زہرا۔ حض دوستدارو، ییٚلہِ اِمام حُسینن مدیٖنہٕ ترٛوو، أکِس جایہِ گوٚو پکناو بابا، یہِ تہِ آیہِ کوٗر، أمِس تہِ اوس فاطمہ ناو۔ یہِ تہِ آیہِ، تُہۍ وَنہٕ بہٕ تۄہہِ۔ یہِ کوٗر تہِ آیہِ۔ آے، اَمہِ کورِ کیٛاہ دیُت ناو؟ تُہۍ ؤنۍزیو، اَمہِ کورِ تہِ دیُت یِتھَے پٲٹھۍ باپَس ناو۔ تہٕ تھایہِ پَتہٕ درٛایَس نار لایَس۔ وای امارے، بیٚنہِ دٮ۪دٕ فاطمہٕ بٮ۪مارے۔ یا حسین! یا حسین! یا حسین! یا حسین! یا حسین! پان ماران بیٚنہِ دٮ۪دٕ فاطمہٕ بٮ۪مارے۔ أمۍ دیُت ناد علی اکبرس دوستدارو۔ اَمہِ بیٚنہِ تہِ۔ حضرت علی اکبر ٹھہریو۔ تُہۍ ؤنۍزیو کٕہٕنۍ بَلاے لوٚگُو۔ علی اکبر تس یورٕ دَپونے، بیٚنہِ دٮ۪د گرِ نیران، پیادٕ پکان چھا بٮ۪مار۔ ژےٚ چھُے نہٕ کانٛہہ رفتار۔ یِتھے میون جان خدا بس۔ مےٚ کوٚر نا عرض، تُہۍ کوٚر رٲضی۔ دوٚپنس میانہِ بایو، یہِ کیٛاہ گوٚو وۄنۍ؟ تُہۍ وۄنۍ زن درٛچھو یور۔ تُہۍ گوٚو پانس پانس نیران۔ مےٚ تھٲیوٕ ییٚتہِ وٕچھِنۍ چھٔنی دیوارَن۔ چھا کانٛہہ کورِ مولا؟ یہِ کیٛاہ؟ تُہۍ گوٚو پانس پانس نیرٲنی۔ تُہۍ نہ وۄنۍ زن ووٚن تِمو وغٲر۔ تھایہِ مو وٕچھِنۍ ییٚتہِ چھٔنی دیوارے۔ تُہۍ ؤنۍ زِ کَٹہٕ کارے صاف۔ بایو تۄہہِ روژھ منٛگہٕ کیٛاہ؟ تۄہہِ رٲژ منٛگہٕ کیٛاہ؟ دٔپۍتو یتھ مدیٖنس نیٖتو مےٚ تہِ سۭتۍ، کر تہِ التماسا، بابا شاہدی۔ باس میون جان فدا، باس میون گبر فداے بخشش۔ دوستارو، پتہٕ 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 پکان، مگر امام حسینُن حال زانہِ ہے خدا۔ انجیکشن ژڑا۔ یہِ بیٚنہِ أمِس پتہٕ پتہٕ پکان۔ اے بایا رژھا ٹھہر تہٕ، مگر امام حسین تہِ علی اکبرس پتہٕ پتہٕ پکان۔ اے گوٚبرا، تُہۍ ٲسِو نا بوزان، مگر رژھ رژھ ؤنۍ زِ۔ وۄنۍ گوٚو ییٚلہِ علی اکبر۔ امام حسینٕنۍ پوٚتُر دادیو، ییٚلہِ علی اکبر۔ مگر پوٚتُر دادِ چھُ گاش تھکان۔ ییٚلہِ یہِ مول بوزان گوٚبرٕ سُنٛد مویُم، یہِ چھُ بے قرار گژھان۔ مگر ماجہِ ہُنٛد حال زانہِ خۄدا۔ امام حسین کِتھ پٲٹھۍ درٛاو ریش سفیدو؟ ریش سفیدو کِتھ پٲٹھۍ درٛاو امام حسین؟ امام حسینس رٔٹۍ یہِ پوٚتُر دٲدۍ۔ اگر توفیق آسیو، کر رٔٹۍ امام حسینس پوٚتُر دٲدِس۔ آ، کِتھ پٲٹھۍ درٛاو لیل کران امام حسین علی اکبر۔ کَجہِ لر ترٛٲوتھم دٲدۍ۔ مےٚ کیٛاہ پوٚتُر مولا روزِ کران۔ یُتھُے امام حسین أچھ ترٛٲو، حضرت علی اکبرس ترٛٲو مُبارک۔ أمِس ترٛایہِ چشمہٕ گۄڈٕ چھِ کَتھ کٔرِتھ۔ بابا، کڑکھ نا یہِ ناز مےٚ۔ دپان امام حسینن کوٚر یا علی۔ اے مولا، اے بابا، کتہِ چھُ؟ احمر گوٚو شاہ اکبر۔ حال۔ لقد گٔے وٕچھتھ اکبر۔ ییٚتہِ چھُم کانٛہہ مول۔ روزیا گوٚبرٕ مول تہِ۔ تس یہِ۔